یِم بِکن چھِنا پونٛسن، شرم کے مارے اب ہم بیان بھی نہیں کر پاتے، کلیجہ پھٹنے کو آتا ہے۔ یِمن کورٮ۪ن ہٕنٛز سانہِ از ویڈیو وائرل گژھان چھِ، شرم کے مارے سر جھکا، سر جھکا۔ یُس بد کردار بنیو، یہِ چھُ انہِ گٔٹِس منٛز پکان۔ یُس بد اخلاق بنیو، یہِ چھُ انہِ گٔٹِس منٛز پکان۔ یُس رشوت خور بنیو، یہِ چھُ انہِ گٔٹِس منٛز پکان۔ یُس ملاوٹ کرن وول بنیو، یہِ چھُ انہِ گٔٹِس منٛز پکان۔ یُس نشہٕ کرن وول بنیو، یہِ چھُ انہِ گٔٹِس منٛز پکان۔ یُس گاشس منٛز پکہِ، تٔمِس کتہِ لگہِ دب؟ یُس نبی صٲب یی گاشس منٛز۔ مۄکلیو، مۄکلیو، مۄکلیو۔ جب تک بکے نہ تھے، میرے نبی تم نے خرید کر مجھے انمول کر دیا۔ کانٛہہ ہیٚکہِ نہٕ عاشقِ رسولس پتہٕ بد کردار بنٲوِتھ، ییٚلہِ أمِس راز آسہِ رسولی کلمہٕ۔ یِم بِکن چھِنا پونٛسن، شرم کے مارے اب ہم بیان بھی نہیں کر پاتے، کلیجہ پھٹنے کو آتا ہے۔ یِمن کورٮ۪ن ہٕنٛز سانہِ از ویڈیو وائرل گژھان چھِ، شرم کے مارے سر جھکا، سر جھکا، سر جھکا۔ اگر حضور کی روشنی میں زندگی گزار دیتے، کبھی ایسا۔ اُم خلاد، حضور سٕنٛدِ زمانٕچ اکھ صحابیہ، اُم خلاد اوس۔ أمۍ سٕے گوٚو جنگس منٛز بچہٕ شہید۔ أمۍ ییٚلہِ بوٗز، یہِ درٛاے گرِ سر تا پا، پنُن پان پردس منٛز، درٛاے نبیَس نِش۔ حضورس لٲگِن سوال کرٕنۍ، میانہِ حبیبہٕ، میون بچہٕ یُس جنگس منٛز اسلامس بکار لوٚگ، تٔمِس مُتعلق دیٖتو مےٚ زانکٲری۔ کمہِ آیہِ کوٚرُن، ٹھیٖک گوٚوا، انجام دیُت نا صحیح؟ یِم چھِ کلامے کران، صحابہٕ صٲب چھِ پانہٕ ؤنۍ کران کتھٕ۔ یہِ چھا فلٲنی شہیٖد سُنٛد مول؟ یِم تہِ گٔے حیران۔ آ، ہذہ، یِہوٚے چھِ۔ یِم گٔے بڑٕ حیران اتھ کتھِ پٮ۪ٹھ۔ بچہٕ دِلہِ جگر چھُ گوٚمُت شہیٖد، مگر أہنٛدِس وجوٗدس چھنہٕ پردس منٛز کانٛہہ تبدیلی آمٕژ۔ اوے ہوے ہوے ہوے۔ ییٚمِس ماجہِ بچہِ گژھان چھُ، تٔمِسٕے چھِ پتہ آسان بچہِ گژھُن کیٛاہ گوٚو۔ مگر اُمہِ خلادس چھُ وجوٗدس پردٕ سٲرسٕے۔ اما صحابہٕ صٲبو لٲج پانہٕ ؤنۍ کتھٕ کرنہِ۔ ییٚمِس ماجہِ کیٛاہ معاملہ؟ یہِ چھا فلٲنی؟ اُمہِ خلاد سٕنٛدٮ۪ن کنن منٛز وٲژ یِہٕنٛز آواز۔ دوٚپنکھ، اے صحابہ، بٕے چھَس فلٲنۍ سٕنٛز موج۔ مگر یِم گٔے حیران۔ بچہِ دِلہِ جگر شہیٖد گژھُن، مگر ماجہِ نہٕ پردس کانٛہہ پروایا، کانٛہہ تبدیلیا۔ دوٚپنکھ، او بیٹو، سنو میرا ایمان بھرا جواب۔ او نبی کے صحابہ، تُہۍ چھِو صحیح بوزان۔ ییٚمِس ماجہِ دِلہِ جگر گژھِ جُدا، أمِس پٮ۪ٹھ کیٛاہ گژھِ گُزرُن؟ مگر یاد رکھو، میرا بیٹا ہی تو گیا ہے، پردہ تو نہیں گیا ہے۔ ایک بیٹا کیا، کئی بیٹے بھی دنیا سے چلے جائیں گے، تب بھی میرا پردہ نہیں ہٹے گا۔ یہ ہے وفادارانِ نبی۔ مگر ہائے افسوس، آیا مسلم واجن لٔگۍ پتہٕ رسم و رواجن، ضایع مسلم واجن لٔگۍ پتہٕ رسم و رواجن۔ سنت چھِ سٲری مٔشران، ژٕے وَن، أسۍ چھا مُسلمان؟ وۄنۍ گژھِ ہا نبی صٲبُن پروانہٕ اَمہِ گاشہِ نٮ۪بر نیرُن۔ اگر دٮ۪ماغس منٛز میٲنۍ کتھ تھوڑا بہت روٗز، گاشہِ نٮ۪بر نیرُن، یُس تہِ غلطی کوٚر گوٚو، زانُن گژھِ یہِ درٛاو گاشہِ۔